وَنان، بابو، بہٕ ہسا بٲنۍوانَس منٛز مَرَے۔ اَکھ کوٚر مُلا رۄبَن اِستادٕ، اَکھ کوٚر مُلا رۄبَن اِستادٕ اِمام حسن ناوُن۔ دَپان یہِ دوزار چھُنہ بِہِتھ۔ ییٚلہِ أمِس اَپَترٕچ آواز گٔیہِ، رٔفیٖق کیٛاہ چھُ دَپان، محبو، بُتھ کُن زِ وُچھُن کورِ ہنا ودان، وا آے ما۔ تٔمِس چھُ آمُت چھُ صاحبِ سُہ اوس بِہِتھ در عہدِ خلافت۔ ظاہری۔ روایے فرمان۔ یِتھ پٲٹھۍ کران بیان یہِ صاحبِ کلام، خداوند کریم ؤلنس سانٮ۪ن ارواحن سان پننہِ رحمتہٕ سۭتۍ۔ ذاکر صٲبُن چھُ مرثی پرنہِ کم وقتس منٛز مۄختصر کرٕ بہٕ۔ یہِ اُستاد ونان، ییٚلہِ اسلٲمی حکوٗمت کِس تختس پٮ۪ٹھ بیوٗٹھ سون مولایہِ کائنات جناب علی مرتضیٰ علیہ السلام۔ اتھ دورس منٛز بنیو اکھ واقعہ اکھ، یہِ چھُ اُستاد بیان کران مۄختصر وقتس منٛز۔ دۄہ اَکہِ ابن سعدس مردوٗدس جُرمہ ثٲبِت سپُد۔ مستلزمس سزا تھاوے مُقید بقیدِ شدید جزائے قاضی روزِ۔ مُقید بقیدِ شدید قاضی روزِ۔ دپان، اکھ بوٚڑ بارٕ جُرم اکھ سپُد ابن سعدس اتھ وقتس منٛز ثٲبت، یتھ وقتس منٛز مولایہِ کائنات اوس اسلامٕچ حکوٗمت کران۔ ییٚلہِ أمِس یہِ جُرم ثٲبت سپُد، مولایہِ کائناتن جناب علی مرتضیٰ علیہ الصلوۃ والسلامن دیُت أمِس عمر قٲد سزا۔ دپان، کوٚرُکھ گرفتار ابن سعد، یِتھ پٲٹھۍ ونان یہِ اُستاد۔ سُہ گرفتاری زندان لعنتی ابدی۔ رہائے مدتھا سپُن۔ وٕنکیٚنس مولایہِ کائناتن جناب علی مرتضیٰ علیہ الصلوۃ والسلام تھوٚومُت قید خانس منٛز۔ دپان ییٚلہِ واریاہ وقت گُزریو، ابن سعدس اتھ قید خانس منٛز، اتھ زندانس منٛز، اکھ دۄہ بنیو۔ دپان خلقو، ادٕ وۄنۍ بہٕ عجز زٲری زندان بانس، وۄنۍ بہٕ عجز زٲری۔ وۄنۍ بہٕ عجز زٲری زندان بانس، وۄنۍ بہٕ عجز زٲری۔ ولایت مآبو یدے پکی ییٚمہِ وتہِ۔ خلقو، وۄنۍ بہٕ عجز زٲری زندان بانس۔ ولایت مآبو یدے پکی ییٚمہِ وتہِ۔ دوٚپنس باندرا چھو، مےٚ کٔرۍزٮ۪م خبردار زارٕ پار کار۔ مےٚ کٔرۍزٮ۪م خبردار۔ عقابو کڑیم ییٚمہِ بونہِ۔ أمِس باندرس چھِ زندان بانس ونان، مےٚ کٔرۍ زِ خبردار، ییٚلہِ ییٚمہِ وَتہِ تشریف اَنہِ مولایہِ کائنات جناب علی۔ دَپان اَکھ دۄہا بَنیو خلقو، ییٚلہِ کَرِ مُنور ہٮ۪تھ نوٗرِ عین حسنین، ییٚلہِ کَرِ مُنور ہٮ۪تھ نوٗرِ۔ دیٖنُک آفتاب زندانٕچ وَتہِ۔ حسین ہیٚتھ نوٗنہِ۔ دیٖنُک آفتاب زِدان چھُ وَتہِ۔ دپان ییٚلہِ تشریف اوٚن مولایہِ کائناتن امہِ قید خانہٕ کِنۍ، امہِ زندانہٕ کِنۍ، یہِ باندر گوٚو ابن سعدس اطلاع ہٮ۪تھ۔ دوٚپنس، جناب علی مرتضیٰ علیہ الصلوۃ والسلامن اوٚن تشریف۔ ییٚلہِ بوٗز ابن سعدن کیٛاہ کوٚر؟ خلقو گٔے تس خبر یام، بٲنۍ وانہٕ منٛز درٛاو۔ بٲنۍ آو بۄچھِ تابو لاران تھاران۔ جانِ مرتضیٰ وننس، معرفتس، جناب زہرا سلام اللہ علیہا کٔرِن یور یُن قبول، یہِ سَمُن کٔرِنو قبول، پروردگار کٔرِنو پرٛٮ۪تھ حاجت روا۔ دپان، تِتھ پٲٹھۍ درٛاو ابن سعد اَمہِ بٲنۍ وانہٕ منٛزٕ، یِتھ پٲٹھۍ اکھ بۄچھِ ہُنٛد اکھ چھُ آسان فاقہٕ پھرِ، پتہٕ چھُ سُہ کھٮ۪ن وٕچھان بُتھِ، سُہ کِتھ پٲٹھۍ چھُ سُہ کھٮ۪ن استعمال کران۔ یِتھے پٲٹھۍ درٛاو بۄچھِ ہُتُے، گوٚو لاران مولایہِ کائناتس جناب علی مرتضیٰ۔ کیٛاہ کوٚر؟ عرض کری یا شاہ، دُنیا سۭتۍ دیٖن دُنیا۔ یا شاہ، از راہِ انصاف کٔرتوم قصوٗر معاف یا کٔرتوم قصوٗر معاف۔ سُہ آو ناسن گوش گُزٲری، مرتضن بوٗزمُت۔ کریونس زار پار، تٔمۍ مرتضیٰ۔ سٮ۪ٹھاہ زار پار کوٚرنس ابن سعدن مرتضیٰ۔ مگر مولا اوس زانان، یہِ کُس چھُ، أمۍ سٕنٛدِ اَتھٕ کیٛاہ یی۔ امامت ٲسٕس، نظر ٲسٕس۔ دَپان، ییٚلہِ نہٕ کٕہٕنۍ توجہ دیُتنَس مولایہِ کائناتن، جناب۔ اَمہِ پتہٕ کیٛاہ کوٚر؟ دَپان خلقو، اَمہِ پتہٕ کیٛاہ کوٚر؟ خلقو تِمو تہِ کوٚرہس نہٕ بُک دُعا، آ سید الشہدا دامن۔ بیٚیہِ وَن حظ، بیٚیہِ وَن حظ۔ وارٕ بوٗزتو محبو، تِمو تہِ کوٚرہس نہٕ بُک دُعا، دامن۔ امام حسین بادشاہ پانو، تِمو تہِ کوٚرہس نہٕ بُک دُعا، دامن۔ بد فرجامے ادٕ رٹہِ آ محبو، تِمو تہِ کوٚرہس نہٕ بُک دُعا، دامن۔ بد فرجامے ادٕ رٹہِ دپان، امام حسن مجتبیٰ ہن دیُت نہٕ توجہ کٕہٕنۍ ابن سعد۔ امہِ پتہٕ گوٚو یہِ بدبخت، أمۍ روٚٹ دامانہِ مُبارک جناب حسین۔ تُہۍ چھِو زانان سٲری، امام حسینُن دِل اوس سٮ۪ٹھاہ نازُک، سٮ۪ٹھاہ نازُک اوس امام حسین۔ ییٚلہِ دامانہِ مُبارک تھپھ کٔرٕن، آے امام حسین معصوم پانو، تِمو تہِ کوٚرہس نہٕ بُک دُعا، دامن۔ کیٛاہ چھُ عرض کران پننِس بابس؟ خلقو دپہِ باب صاحبس زُو نا از نا کٔڑِو۔ بابا ترٛاوُن ابن سعد یَلہٕ۔ رفیقو، دپان دُشوے چھِ زانان، حسین تہِ چھِ زانان، أمۍ سۭتۍ اَتھ کیٛاہ یی؟ علی علیہ الصلوۃ والسلام تہِ چھِ زانان۔ مگر ییٚلہِ پننِس بابس کُن چھِ عرض کران امام حسین علیہ الصلوۃ والسلام، اَمہِ ساتہٕ چھُ حسین ودان۔ دپان، یورٕ چھُ گوٚبُر ودان، یورٕ چھُ مول ودان۔ کیازِ نظر چھکھ نا؟ آے امام حسین زِ خلقو دپہِ باب صاحبس زُو دان کٔڑِو۔ عالی مقامے تغافل دِیہِ۔ اُمید واللہ۔ یہِ چھُ تمام آمُت امام حسین ویل یَتھ مجلِس منٛز۔ اُستاد چھُ مجلِس منٛز بِہِتھ۔ دپان، ییٚلہِ پننِس بابس ووٚنُن، بابا ترٛاوُن ابن سعد۔ یورٕ چھُ حسین ودان، یورٕ چھُ علی ودان۔ دپان، اَمہِ ساتہٕ آیہِ سٲرٕے سیٖن پوترٕ مٲلِس علی مرتضیٰ۔ دپان، زار زار چھِ ودان مول۔ دوٚپنس، حسین میانیو، ژٕ کیازِ ودان چھُکھ پوترٕ؟ یہِ گوٚو میٲنِس پانس کُن بلان۔ بہٕ چھُس خاص صاحب، افسانہٕ مجلس۔ مگر اَمہِ ساتہٕ ووت علی مرتضیٰ۔ اَمہِ ساتہٕ اوس لۄکُٹ جناب۔ اَمہِ ساتہٕ کھٔتۍ فریاد پوترٕ مٲلۍ علی مرتضیٰ۔ دوٚپنس، حسین میانیو، ژٕ چھہان آز ییٚتہِ۔ گبر، میٲنۍ اولاد فدا امام حسینن دوستو، امہِ بغٲر امام حسین بے کسی۔ دپان، پتہٕ مول چھِ لیلہٕ کران، امہِ ساتہٕ کٔرۍ لیلہٕ علی مرتضیٰ۔ زار زار چھِ ونان۔ پتہٕ وٕچھان ابن سعد یلہٕ تراوان، یا حوٗری اتھ بدل، یا چھُ نمک حرام۔ حسین میانیو گژھ ہم أمِس قدردانی آبس اتھ۔ گژھ ہم أمِس سۭتۍ سادس آبس اتھ۔ اکہِ تریشہِ دامٕے۔ دلیل یٲری۔ دلیل یٲری اکہِ تریشہِ دامٕے۔ یہوے ساد کٔرِنۍ ظُلمن پٮ۪ٹھ۔ اکھ لیل کران پتہٕ مٲلِس أتی۔ أمۍ ہا ترٛٲو نظر پتہٕ نٲلِس علی مردن۔ أمِس ہا توٚر فِکرِ، أمۍ ساتہٕ کِتھ پٲٹھۍ آسن رنٛگہٕ رنٛگہٕ لیلہٕ کٔرمٕتۍ اوترٕ۔ آ اوترٕ باسان کورِ مالہِ ورٲے۔ یِہوٚے سان کٔرِتھ۔ ییٚلہِ کربلُک مُسافِر آسان، حسین میانیو، تَمہِ ساتہٕ کَس کُن وٕچھان آسان پوٚت؟ یِہوٚے سان کٔرِتھ۔ مگر زٲکرن دیُتنم یاد جناب زینب بے کسی، امام حسین کورِ ہٕنٛز بے کسی۔ اتھ منٛز گوٚو بدل، بس جان کرے مثال۔ یا زُو پنُن ونے، جان امہِ کھۄتہٕ ونے۔ بدل ما گوٚو؟ یِژھ خدمت أنِن بجا، أسۍ امام حسینس صحابہ۔ بس، بس، زُو پنُن، زُو پنُن۔ نہ تیٚلہِ کرو لیلہٕ واللہ۔ اتھ پٮ۪ٹھ سۭتۍ کرو لیلہٕ واللہ۔ آ پوٚترو، آ کربلٕکۍ ترٛیشہِ ہتہِ ودے۔ یِہوٚے سان کٔرِتھ۔ رفیقو، یِتھ پٲٹھۍ آو پیش، ییٚمہِ ساتہٕ امام حسینس اکھ بدل، یِتھ پٲٹھۍ کوٚرنس در صحرایہِ کربلا۔ بہٕ وَنہٕ، کربلاہس منٛز کیٛاہ گُزریو، بس کینٛہہ مِصرِ پَنُن کَرُن۔ ودنس لگے حسین۔ اما اتھ بس، بس، بس۔ قسم چھِ امام حسین، تیٚلہِ وَن بیٚیہِ۔ کیٛاہ ضروٗرت چھِ؟ بہٕ وَنے بیٚیہِ، بیٚیہِ وَنے، بیٚیہِ وَنے۔ رفیقو، دَپان ییٚلہِ تَخت تاراج گوٚو در صحرایہِ کربلا۔ سٲری کٔرِو۔ بیمار، بیمارِ منٛز ٲس مُبتلا۔ زیادٕ وضاحت چھَنہٕ مےٚ کَرٕنۍ کینٛہہ۔ ییٚلہِ نہٕ أمِس کورِ کُنے جایہِ علاج بَنیو، پرٛٮ۪تھ حکیٖمَس، پرٛٮ۪تھ ڈاکٹرَس نِش گٔے، بَنے نہٕ کُنہِ جایہِ۔ پَتہٕ کَتٮ۪تھ بَنے؟ بخدمتِ جناب حسین علیہ السلام۔ ییٚلہِ علی مرتضیٰ ہَس نِش گٔے یہِ کوٗر، پَنُن مول ہٮ۪تھ سۭتۍ، تَتہِ اوس تَتھ خدمتَس منٛز لۄکُٹ، یِہوے مظلوٗمِ کربلا جناب حسین علیہ السلام۔ علی علیہ الصلوۃ والسلامن فرمونکھ، خدا چھُ وَنان، أمِس چھُنہٕ علاج۔ مگر امام حسین چھُ یہِ بوزان، دَپان، امام حسینن تُلۍ پنٕنۍ لۄکٕٹۍ دستہِ مُبارک، نوزُک دِل اوس نا حسین، دَپان، منٛگُن خداوندِ کریٖمس کُن دُعا۔ یہِ کوٗر گٔے أتھۍ دربارس منٛز ٹھیٖک، أمِس بخش خداوندِ کریٖمن شفا۔ پروردگارا، واسطہٕ چھی، واسطہٕ چھی امام حسینن تِمن نوٗرٕ گُلٮ۪ن ہُنٛد، واسطہٕ چھی بیمارِ کربلا سُنٛد۔ پروردگارا، کُنہِ مومنن بیمارن بخش شفا۔ ہسپتالن منٛز چھِ بیمار، شہر گام چھِ بیمار، مدینہ چھِ بیمار۔ پروردگارا، واریاہو بیمار دارو چھُ التماس۔ خدایا پروردگارا، تِمن کر پننہِ دوا خانُک دوا۔ تِمن کر امام حسین علیہ الصلوۃ والسلام سٕنٛدِ دوا خانُک دوا۔ تِمن کر ییٚمہِ مجلس ہٕنٛدِ دوا خانُک دوا۔ بس رفیقو، دپان، ییٚلہِ یہِ کوٗر گٔے ٹھیٖک، أمۍ دیُت نیازس گنٛڈ۔ أتی کوٚرُن، یِتھ پٲٹھۍ سانہِ ماجہِ بیٚنہِ چھِنہ گنٛڈ دِوان نیازس، اگر کانٛہہ مُشکِل آسہِ۔ دپان، ییٚلہِ یہِ ٹھیٖک گٔیہِ، أمۍ دیُت گنٛڈ نیازس، دوٚپُن، بہٕ آسہٕ نظر کران، نظرِ حسین یتھ دۄہس پٮ۪ٹھ، ییٚمہِ دۄہ بہٕ ٹھیٖک گٔیَس۔ دپان، یہِ روٗز یہِ تا عمرِ کران۔ امہِ پتہٕ لٔج یہِ کوٗر، أمِس آو عقد کرنہٕ، خانٛدر کرنہٕ، یہِ لٔج شہرِ شامس منٛز باگنہِ۔ ییٚلہِ باگنہِ لٔج، تِمن سۭتۍ آو یہِ، مطلب، گۄڈے کرنہٕ کہِ ییٚمِس چھُ آسان فلٲنی ٹایمس پٮ۪ٹھ نظرِ حسین، یہِ گژھِ انجام دِنۍ۔ دپان، یہِ چھِ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ دِوان یہِ انجام پننِس وقتس پٮ۪ٹھ۔ دپان، اکھ وقتا ووت، یہِ دوزدار باے چھُ دِل ملوٗل۔ یہِ چھُ دِل ملوٗل۔ کیٛازِ چھُ دِل ملوٗل؟ أمِس چھُنہٕ پتہ۔ اَمہِ ساتہٕ چھُ کربلاہَس منٛز تمام۔ اَمہِ ساتہٕ چھُ جناب زینب شام کِس زندانس۔ دپان، یہِ چھُ دِل ملوٗل۔ پنُن خاندار، پنُن خاندار ووٚننس، دوٚپنس، "بیٖبی، ژٕ کیٛازِ چھُکھ دِل ملوٗل؟" دوٚپنس، "مےٚ چھُ کیٛاہ تام باسان، مےٚ چھِ نظرِ حسین نزدیٖک، مگر دِل چھُنہٕ مےٚ ٹھیٖک کینٛہہ۔ بہٕ ٲسٕس خۄش آسان یتھ دۄہس پٮ۪ٹھ، مگر آز چھُ مےٚ باسان، مےٚ چھُ کیٛاہ تام غم۔" دوٚپنس، "نزدیٖک ووت نظر، ژٕ نیر جلدی، ژٕ گژھ یتھ شہرِ شامس پھیر، ژٕ وٕچھ کانٛہہ یتیٖما مسکیٖنا ما آسہِ۔" دپان، یہِ روزدار درٛاو، یہِ آشِنۍ چھَس ضیافت تیار کران۔ دپان، یہِ چھِ پھیران سٲرسٕے شہرِ شامس، کُنہِ جایہِ چھُنہٕ یتیٖما مسکیٖنا گژھان نظرِ۔ ییٚلہِ تھوٚک پھیران پھیران ووت یزیٖد سٕنٛدِس زِندانس۔ اَمہِ ساتہٕ چھِ جناب زینب سوریمٕژ شام کِس زِندانس۔ دپان، أکِس دیوارس دیُتُن تھر۔ ییٚلہِ تھر دِژٕن، دپان، پنُن یہِ سرِ مُبارک ترٛووُن زانوِ مُبارکن پٮ۪ٹھٕے۔ دپان چھِ، بہٕ کتہِ لبکھ بہٕ یتیٖم تہٕ مسکیٖن؟ تانۍ گٔیَس شام کِس زِندانس منٛز اکھ عجیٖب آواز۔ عجیٖب آواز گٔے لۄکچہِ کورِ ہٕنٛز۔ اللہ اکبر رفیقو۔ دپان، یہِ ٲس امام حسینٕنۍ خانہٕ موج کوٗر جناب سکینہ۔ یہِ ٲس ودان اتھ زِندانس منٛز۔ کیٛاہ ودان؟ ودان، بابو، ہسا بٲدوانس منٛز مَرَے۔ یزید سٕنٛدِس قید خانس منٛز چھُ اکھ جماعتھا، اَسہِ گژھِ یہِ نذر تٔتی قبوٗل۔ دپان درٛاے اَمے وقتہٕ، تُلُکھ یہِ نذر پانس سۭتۍ، وٲتۍ شام کِس زِندانس منٛز۔ دپان مردس اوس نہٕ اجازت اژنس، دپان ژایہِ أمِس دوزدار سٕنٛز یہِ آشِنۍ شام کِس زِندانس۔ ییٚلہِ دروازٕ یَلہٕ ترٛووُکھ، اَمہِ ساتہٕ چھُ جنابِ زینبس، دپان سٲری چھِ لرِ لرِ پیٚمٕتۍ شام کِس زِندانس۔ دپان ییٚلہِ ژایہِ، ترٛٲوٕن نظر، اَتہِ اوس اَنہِ گوٚٹ۔ دوٚپُن، بہٕ وٕچھٕ ساروی کھۄتہٕ بوٚڑ کُس چھُ یَتھ زِندانس منٛز۔ ساروی کھۄتہٕ بوٚڑ کُس چھُ؟ رفیٖقو مستورات گژھِ مستوراتس نِش۔ دپان، أمۍ وٕچھ پتھ کُن بِہِتھ، بٲنٛدۍ وَنتِس دیوارس تھپھ دِتھ بیٖبا۔ دپان گٔے برونٛٹھ کُن۔ دوٚپنس، سلام أنِو بجا۔ دوٚپنس، ژٕ منٛگتہٕ دُعا، ژٕ منٛگتہٕ دُعا، یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ ہٮ۪تھ میون آقا حسین روٗزِن سلامت۔ کس ونان زینبس، کس ونان زینبس، مگر زینب چھِ بوزان۔ دوٚپنس، زینب، دوٚپنس، بیٖبی، بیٛاکھ دُعا منٛگتہٕ، بیٛاکھ دُعا منٛگتہٕ۔ بہٕ وٕچھِ ہا اَکہِ لَٹہِ جنابِ زینبس بُتھ۔ پہچانہٕ یہِ جنابِ زینب۔ رفیٖقو، اَمہِ ساتہٕ ژھٹہِ زینبن باقہٕ۔ بس یہِ اکھ دُعا۔ دوٚپنس، بیٖبی، مےٚ چھکھ نا پرزناوان بیٖبی۔ مےٚ کر سوال بیٖبی۔ کیٛاہ ژےٚ چھے نا خبر نوٗرِ اطہر چھَس بہٕ؟ مرگن کیٛاہ ژےٚ چھے نا خبر؟ چھَس بہٕ نوٗرِ اطہر۔ آہ بیٖبی، مےٚ کٔرۍ سُہ تھوٚد مالہِ روٗد۔ کیٛاہ ژےٚ چھے نا خبر؟ چھَس بہٕ دوٚپنس، بیٖبی، ژےٚ چھے نا خبر بٕے چھَس زینب؟ دوٚپنس، یا زینب، یہِ کیٛاہ چھُے بٔنِتھ آمُت؟ دوٚپنس، تَتھ مالِنِس، تَتھ کوٚرُکھ تختہٕ تاراج، تَتھ کوٚرُکھ تختہٕ تاراج۔ أسۍ أنِکھ زٔنجیٖر کٔرِتھ، لایان تہٕ ماران، واتنٲیِکھ یَتھ شام کِس زِندانَس منٛز۔ رفیٖقو، مےٚ کوٚر گۄڈَے عرض، ییٚمہِ جایہِ وۄنۍ دیُتنم یاد۔ جنابِ زینب دَپان، پۄپھے، پۄپھے، وۄنۍ ہے مَرٕ ہا، خۄدا کر کَرِ۔ نم ارسر ژلہنم۔ دوٚپنس، زینب، ییٚلہِ سورُے وُچھنس، دوٚپُن، زینب، میٲنِس آغس حسینس اوس لۄکٕٹ کوٗر، یۄس سکیٖنہ اوس ناو۔ دوٚپنس، سُہ کوٗر کتہِ چھِ؟ دپان، رفیٖقو، اَمہِ ساتہٕ ٲس امام صٲبٕنۍ کوٗر بٲنٛدۍ وَنتِس دروازس نزدیٖک گردِ منٛز پیٚمٕژ، بے ہوش گٔمٕژ۔ جنابِ زینب دوٚپنس، دوٚپنس، بیٖبی، ہو کیٛاہ چھَم باے سٕنٛز گردِ اندر پیٚمٕژ۔ اَتھ وٲرۍ مُلا روزِ اِستاد، یہِ صُبح شامَے، یہِ چھَم بابا ژھانٛڈان۔ دوٚپنَس، میٲنِس آغس اِمام حُسینَس کیٛاہ پیش؟ دوٚپنَس، ژٕ کوٚرُکھ شہیٖد ترٛیش ہوتُے میدانِ کربلاہَس منٛز۔ دوٚپنَس، زینب، لوٚگ یہِ میون جان مال فدا۔ ییٚلہِ میون آغہٕ چون بوے حُسین شہیٖد کوٚرُکھ، ژےٚ وُچھتھن پتہٕ پنُن بوے، پنُن بوے حُسین وُچھتھن؟ دوٚپنَس، آ۔ دوٚپنَس، مےٚ وَنکھ نا میٲنِس آغہٕ سُنٛد حال کیٛاہ اوس؟ دوٚپنَس، بہٕ کیٛاہ وَنَے بیٖبیو؟